59 کروڑ اسکیم ان کشمیر کیسے ہوا، یہ جاننے کے لیے ہمارے چینل کو سبسکرائب کریں۔ خۄدایا، کیٛاہ کَرو آز، ہاں؟ رۄپیہِ 10 تہِ چھَنہٕ کُنہِ بَنان، کامہِ دۄہ تہِ چھُنہٕ کُنہِ بَنان۔ ٲخٕر کَرو کیٛاہ؟ وَلہٕ وۄنۍ وٕچھو، یوٗٹیوٗبسٕے وٕچھو گَرِ کینٛہہ، وٕچھو کیٛاہ بَنہِ اَتہِ۔ تَلہ وَلہٕ وٕچھو وۄنۍ کیٛاہ چھُ اَتہِ۔ روپے پر منتھ۔ آپ کو ہر منتھ پروڈکٹس بھی ملیں گے، لائک شیمپو، فیس واش۔ آپ کو ہر منتھ پروڈکٹس بھی۔ ہاے، چھُنہ صلاح بہٕ تہِ ترٛاوٕ 10,000 12 ساس رۄپیہِ؟ اَدٕ مےٚ کیٛاہ گژھِ؟ تُلہٕ پانہ ترٛاو جلدی، یہِ اَکھ گژھِ سارنٕے سۭتۍ تہِ مےٚ تہِ۔ اَکھ گٔے 10,000، وَلہٕ وۄنۍ وٕچھو کیٛاہ گژھِ صُبحن تام۔ تَلہ بہٕ زَن دِمہٕ ہا تَتھ راتھ کِس نظر، تَتھ کیٛاہ گٔیاو۔ چلو۔ ہَتو مےٚ 15,000 آمٕتۍ، مےٚ 5,000 زیٖنۍ۔ اوہ ہو، تو یہِ چھِ زبردست ایپلیکیشن۔ مےٚ باسان بہٕ ژھٕنہٕ بیٛاکھ فون پَنُن کٕنِتھ، بہٕ ژھٕنہٕ ٹی وی تہِ کٕنِتھ، بہٕ ژھٕنہٕ اِنوٲٹر تہِ کٕنِتھ۔ اَدٕ بہٕ لاگَے أتھۍ منٛز رۄپیَس 2 لَچھ۔ چھُنہ صلاح جلدی کَرو بیٚیِس فون، ہُمِس کیٛاہ چھُ تٔمِس ناو؟ مےٚ گوٚو ناو تہِ مٔشِتھ۔ ہیلو، ہو لاگہِ ہا أکِس ایپلیکیشنہِ منٛز پونٛسہٕ، تو ڈبل، ڈبل، ڈبل۔ مےٚ گٔے راتَس منٛز ڈبل، بہٕ لاگہٕ تَس وٕنۍ 2 لَچھ۔ اگر ژےٚ تہِ چھُے یُن تہٕ کر جلدی، پَکھ جلدی وَل۔ أتھی لاگہِ ہا، تُل لاگ، لاگ جلدی۔ اچھا تُل، پَکہٕ پانہ، پَکہٕ لاگ 2 لَچھ رۄپیہِ۔ اَتھ تُل گٔے 2 لَچھ۔ وۄنۍ کیٛاہ، شُکُر خۄدایَس کُن، صُبحن آسن مےٚ 4 لَچھ رۄپیہِ۔ صُبحَس اَنہٕ بہٕ ژوروَے لَچھ کٔڑِتھ۔ پَکہٕ پانہ بیٚہو۔ چلو بہٕ زَن وٕچھِ ہا تَتھ کیٛاہ گوٚو، ہاں؟ ہاں۔ یوٗٹیوٗبرن ٲسۍ وَنان، یِمو کٔشیٖرِ منٛز 59 لَچھ رۄپیہِ چھانٕے۔ بہٕ زَن وٕچھِ ہا تَتھ کیٛاہ گوٚو، ہاں؟ ہاے، ییٚتہِ زیٖرو تہٕ لوٚگا نار یِتھِس فان۔ یِتھ کٲٹھۍ تۄہہِ پاے چھِ کہِ کشمیٖرس منٛز گوٚو 59 کرورن سکیم، یِتھ کٲٹھۍ لُکن دوٚپُکھ تُہۍ لٔگِو پونٛسہٕ ڈبل تَلوٕ واپس۔ یپٲرۍ ہسا ہے، ژٕ کیٛاہ وَنان؟ ہے، گۄڈٕ ؤنۍ تو مےٚ تُہۍ اکھ کتھ حظ۔ کیٛاہ؟ یہِ سکیم یُس گژھان چھُ یتھ کٔشیٖرِ منٛز وٕنکیٚن سکیم چلان، یہِ چھُوا تُہی کران؟ ہے، مےٚ کیٛاہ کوٚرُے؟ مےٚ پنٕنۍ گٔے 2 لَچھ، ژٕ کیٛاہ چھُکھ اورٕ مےٚ وَنان؟ ہے، یہِ وَن مےٚ، یہِ کِتھ پٲٹھۍ گوٚو نا؟ ژٕ وَن مےٚ۔ تُہۍ تہِ گٔیوا 2 لَچھ سکیم؟ ہے، مےٚ حظ گٔے 2 لَچھ، تٔمی کوٚر نا، تٔمۍ یوٗٹیوٗبرَن کوٚر نا سورُے۔ تُہۍ ؤنۍ تو مےٚ اکھ کتھ وۄنۍ۔ کیٛاہ؟ یہِ حظ یہِ، یُس تۄہہِ سۭتۍ یہِ سکیم گوٚو، یہِ کِتھ پٲٹھۍ گوٚو؟ ہے، یہِ گوٚو یِتھ پٲٹھۍ، مےٚ آیہِ ایپلیکیشن اکھ یوٗٹیوٗبَس پٮ۪ٹھ نا، اَتہِ اوس یوٗٹیوٗبر اکھ ویٖڈیو ہاوان۔ تہٕ یہِ اوس یوٗٹیوٗبر ہاوان نا؟ آ، یہِ اوس یوٗٹیوٗبر ہاوان۔ مےٚ ترٛٲے تَتھ منٛز 10,000، مےٚ گٔے صُبحَس تَتھ 5,000 آے تَتھ مےٚ اورٕ بیٚیہِ، مےٚ آیہِ 15,000 واپَس تورٕ۔ یہِ ہسا 15,000 آے واپس؟ آ، 15,000 آے واپس۔ پتہٕ کِتھ کٲٹھۍ گوٚو تۄہہِ سۭتۍ سکیم؟ یہِ ہیٚکِو تُہۍ ؤنِتھ ییٚتہِ؟ آ، بہٕ گوٚوُس نا، مےٚ دوٚپ وۄنۍ زینہٕ بہٕ لَچھَن منٛز۔ آ۔ مےٚ ژھٕن اِنوٲٹر تہِ یہِ ہسا کٕنِتھ۔ لالٕچ گٔے وۄنۍ لالٕچ۔ اہن حظ، آ، اِنوٲٹر تہِ ژھُن مےٚ کٕنِتھ، ٹی وی تہِ ژھُن مےٚ کٕنِتھ۔ مےٚ ژھُن بیٛاکھ فون تہِ کٕنِتھ، مےٚ کٔرِس رۄپیَس 2 لَچھ جمع، ژھٕیایم تٔتھۍ منٛز لٲگِتھ، بہٕ گوٚوُس صُبحن وٕچھنہِ، تَتہِ اوس زیٖرو۔ یا تَتہِ اوس پَتہٕ زیٖرو بیلنس۔ مگر یہِ کٔمۍ کوٚر؟ ہے، تُہۍ کٔرِو سا صبر، یی چھِنہ أسۍ تہِ ژھانڈان یہِ کٔمۍ کوٚر۔ یُس تُہۍ یہِ خطا چھِو کھالان یوٗٹیوٗبرَن، یہِ چھا یوٗٹیوٗبرَنٕے یوت خطا کِنہٕ تُہۍ تہِ چھِو؟ نہ، تٔمۍ سٕے یوت۔ تٔمۍ کھول یوٗٹیوٗبَس تہِ ویٖڈیو، اِنسٹاگرٛامَس تہِ ویٖڈیو، فیس بُکَس تہِ ویٖڈیو۔ خطا چھُو تۄہہِ گۄڈٕ پانَس، تۄہہِ چھُو نا پوٗرٕ اَتھ پٮ۪ٹھ اِنویسٹِگیشن کَرٕنۍ، نہ، پوٗرٕ جانکٲری حٲصِل کَرٕنۍ۔ تُہۍ چھِو کٔشیٖرِ ہِنٛدۍ گٔمٕتۍ دَربٕدَر، یُتھُے کُنہِ وٕچھوٕ کینٛہہ، لگٲیوٕ اَندا پیسہ اوٗرۍ۔ نہ چھُو پوٗرٕ دٮ۪ماغَس منٛز گُہہ چھُو یِمَن مٮ۪نٛگَن منٛز بٔرِتھ۔ بہٕ چھُسا پوٚز وَنان کِنہٕ کمنٹ کٔرۍزیو، بہٕ چھُسا پوٚز وَنان کِنہٕ نہٕ؟ گُپن دٮ۪ماغ چھُو تۄہہِ کٔشیٖرِ کٮ۪ن۔ ہے، وۄنۍ کیٛاہ کَرٕ بہٕ؟ ژٕ تہِ کٔشیٖرِ ہُنٛدُے چھُکھ۔ اورٕ چھِ آسان تھوڑا بہت کینٛہہ گژھان، اَتھ دِتوٕ ژھٕنوٕ جایہِ کٕنِتھ، مکان کٕنِتھ، دِتوٕ پونٛسہٕ دٲرِتھ۔ تہِ چھُ گۄڈٕ پوٚز۔ ٲسِو کران کٲم، گۄڈٕ ٲسِو اَتھ پوٗرٕ جانکٲری حٲصِل تہِ کران۔ آ، تُہۍ چھِو، اگر بیٚیہِ چھُو نِوٕ گرٕ توٚملہٕ ٹوٗرِس، تٔمِس چھِو دَپان، اَسہِ چھُ یی نہٕ، گرُک خانٛدار چھُ یی نہٕ گرِ۔ اگر 10 رۄپیہِ منٛگوٕ وَتہِ پٮ۪ٹھ بیٚیہِ چھُن، تٔمِس چھُ دَپان، بَس، اَسہِ نِش چھِ چینجی، تَتہِ چھِ آسان 10 رۄپیہِ دِنۍ۔ ہُتہِ چھُ وٕچھان تھوڑا ایپلیکیشن وٕچھوٕ، دِتوٕ اَندا پیسہٕ دٲرِتھ۔ کٲمہ وٲمہ چھَو نہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ چھُ تُہُنٛد وَنُن، یہِ خطا کَس چھُ؟ یہِ چھُ سورُے خطا تیٚلہِ اَسی۔ وۄنۍ کیٛاہ چھُ تُہُنٛد وَنُن اَتھ پٮ۪ٹھ؟ میون وَنُن چھُ یی، کٲنٛسہِ مہ کھٲلِو قصوٗر، یہِ چھُ پانسٕے خطا۔ ییٚمۍ اِنویسٹ کوٚر اَتھ منٛز پونٛسہٕ، یہِ چھُ پانسٕے خطا سورُے۔ اورٕ مہ کھٲلِو کٲنٛسی خطا، تُہۍ ٲسِو سارنٕے وٕچھِتھ کَرُن۔ وۄنۍ ژھٲنٛڈوا تُہۍ بیٚیہِ پَنٕنۍ پونٛسہٕ واپَس؟ نہ، بہٕ کَپٲرۍ ژھانٛڈٕ تیٚلہِ پونٛسہٕ واپَس؟ اورٕ نَے دی کٕہٕنۍ تیٚلہِ پونٛسہٕ واپَس، تھٲیِو تیٚلہِ، ژھٕنِوُس تہٕ بَلاے۔ یِتھ کٲٹھۍ تۄہہِ پَے چھو، یِتھ کٲٹھۍ تۄہہِ وٕچھوٕ، یِمو مٲنۍ پَنٕنۍ ہار، یِمو دوٚپ، اَہَن سا، اَسہِ چھُ خطا۔ ییٚتہِ برونٛٹھ تہِ کٔروا یی، اگر تۄہہِ ایپلیکیشن کانٛہہ تھوڑا بہت تہِ وٕچھِو، یَتھ منٛز 10 رۄپیہِ آسن ترٛاوٕنۍ، تُہۍ ترٛٲیِو اَندا پیسہٕ لگٲیِو۔ نہ، بِلکُل نہ۔ لگٲیزیو، تُہۍ نہ چھِو، تۄہہِ نہ سُدھارٕے چھُو یِوان۔ وٕنِس تام کۭتیٛاہ ییٖتیٛاہ، کۭتیٛاہ سکیم گٔے، تُہۍ چھُوا سُدھار یِوان؟ تھوڑا بہت وٕچھوٕ کینٛہہ، دِتوٕ اَندا پیسہٕ دٲرِتھ۔ نیر وۄنۍ یَپٲرۍ، گژھ گرٕ۔ دِوان چھِ یِم اَندا پیسہٕ دٲرِتھ۔ تہٕ یِتھ کٲٹھۍ تۄہہِ پَے چھِ، یہِ سکیم چھُ چلان۔ یَتھ سکیم کِس بارَس منٛز چھُس بہٕ یہِ وَنان کہِ یہِ چھُنہٕ یوٗٹیوٗبرَسٕے یوت خطا کینٛہہ، یہِ چھُ سارنٕے کٔشیٖرِ کٮ۪ن خطا، کیٛازِ اَتھ چھِ گۄڈٕ پوٗرٕ جانکٲری آسان حٲصِل کَرٕنۍ۔ یِتھ کٲٹھۍ چھُنہٕ کُنہِ ڈبل پیسہٕ تَران واپَس۔ یِم چھِ گٔمٕتۍ دَربٕدَر یِم کٔشیٖرِ ہِنٛدۍ۔ وۄنۍ چھُس بہٕ وَنان، اگر نہٕ یِمَن سٲری پونٛسہٕ تہٕ 50% یِہِنٛدۍ پونٛسہٕ یِم چھِ، تِم گژھِ 50% یِمَن تَرٕنۍ، باقٕے وَسَلام۔